تٲریٖخس منٛز چھُ یہِ درٕج کہِ دُکوٗمی نظریس تحت مُتحد ہندوستان تقسیٖم سپدن کِس موقعس پٮ۪ٹھ ییٚتہِ لچھِ بٔدۍ آسوٗدٕ حال مُسلمان پنُن عقیٖدٕ تہٕ تشخص بچاونہٕ باپتھ سورُے زٔمیٖن جایداد بھارتس منٛز ترٲوِتھ ژھٔرۍ تہٕ چھٔنۍ پٲکِستانس کُن ہجرت کران چھِ، تتے چھِ بے شُمار تِم تہِ یِم یہِ دٔپِتھ بھارتس منٛز روزان چھِ کہِ گاندھی سُنٛد بھارت چھُ سیکولر تہٕ جمہوٗری، ییٚتہِ تِمن تمام حقوٗق، وسٲیِل آیتن روزنس سۭتۍ مذہبی آزٲدی تہِ حٲصِل آسہِ، مگر از چھُ تِہُنٛد یہِ گُمان اکھ وہم ثٲبت گوٚمُت۔ بھارتُک عام مُسلمان ٲسِن مذہبی سکالر، کرکٹر یا فلمی اداکار، تس چھُ کالہٕ پگاہ ایماندار آسنہٕ برونٛہہ ہندو بھارتُک وفادار آسنٕچ ضمانت پٮ۪وان دِنۍ۔ سلمان خان سُنٛد سٲدروار بیان تہِ چھُ امے دباوٕچ عکٲسی کران۔ انداز گژھِ سپدُن کہِ عرفان پٹھان ہیوٗ کرکٹر کالہٕ پگاہ پٲکِستانس خلاف بیان بٲزی سۭتۍ امے کتھِ ہُنٛد تاثر دِوان کہِ بھارتی مُسلمانس نِش چھُنہٕ صبح شام جے ہندُک نعرٕ دِنہٕ ورٲے پننہِ بچنٕچ بیٚیہِ کانٛہہ ضمانت۔ ادٕ آر ایس ایس تہٕ بی جے پی کۍ مُسلم دُشمن ہندوتوا وائرسن چھُ بالی ووڈ یوٗت مُتٲثر کوٚرمُت کہِ جاوید اختر ہِوِس أکِس ایتھیسٹس چھُ بی جے پی یس خۄش کرنہٕ باپتھ یہِ بیان پٮ۪وان دیُن کہِ روزنہٕ باپتھ دی سُہ پٲکِستانس بجایہِ جہنمس ترجیح۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ اسد الدین اویسی ہیوٗ مُسلم سیاست دان بی جے پی تہٕ آر ایس ایسس سنوِدھانُک واسطہٕ دِنہٕ باوجوٗد ٹارگٹ کلنگ منٛز اتھن پھوٚکھ دِتھ بچان تہٕ امہِ پتہٕ تہِ چھُ تس پنٕنۍ وفادٲری ثٲبت کرنہٕ باپتھ غٲر مُلکی دورن پٮ۪ٹھ نریندر مودی سٕنٛدِ سٲزشی آپریشن سندورُک پرچار پٮ۪وان کرُن۔ گوٚو کہِ بھارتس نٮ۪بر روزن والٮ۪ن مُسلمانن آسہِ بھارتی مُسلمانن ہٕنٛدِس اتھ صورت حالس پٮ۪ٹھ دۄکھ تہٕ افسوس گژھان، مگر بھارتُک یہِ مُسلمان چھُ وٕنکٮ۪س بے بس تہٕ مجبوٗر۔ خطرٕ چھُ، یہِ گوٚژھ نہٕ سرکٲرۍ آرڈرس پٮ۪ٹھ یِنہٕ وٲلِس وقتس منٛز جے شری رامُک نعرٕ دِنہٕ باپتھ تہِ مجبوٗر یُن کرنہٕ۔ اوے پٮ۪وان ژیتس دوٗر اندیش قائد اعظم محمد علی جناح سُنٛد سُہ ووٚنمُت کہِ تتھ موقعس پٮ۪ٹھ بخوشی بھارتس منٛز روزن والٮ۪ن مُسلمانن ما پیٚیہِ یِنہٕ وٲلِس وقتس منٛز وِزِ وِزِ بھارتس سۭتۍ پننہِ وفادٲری ہُنٛد ثبوٗت پیش کرُن۔